السلام علیکم ویوٲرٕس، اَسہِ چھِ اُمید تُہۍ ٲسِو ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ اللہ تعالیٰ تھٲینو تۄہہِ ٹھیٖک تہٕ خۄش۔ اَسہِ دوٚپ أسۍ لونو آز دانہِ، اَسہِ دوٚپ أسۍ کَرو یہِ ویٖڈیو تۄہہِ سۭتۍ شِیر۔ ؤلِو کَرو ویٖڈیو تیٚلہِ سٹاٹ۔ تُہۍ روٗزیو ویٖڈیو وٕچھان اینڈَس تام۔ اگر ویٖڈیو پَسنٛد یِیو، کمنٹ باکسَس منٛز دیٖزیو پَنٕنۍ راے۔ تُہۍ ہیٚکِو وٕچھِتھ، یہِ گوٚژھ گژھُن یِتھ کٔنَس تیار، اَتھ گوٚژھ یہِ کَلَر یُن۔ یہِ چھُ آسان گۄڈٕ سَبٕز، پَتہٕ گژھِ اَتھ یہِ کَلَر یُن، أتی چھِ گژھان یہِ تیار، پَتہٕ چھِ پٮ۪وان یہِ لونُن۔ اب ہم نے شالی کاٹی ہے۔ تُہۍ ہیٚکِو وٕچھِتھ ییٚتنَس، یہِ بَنوو اَسہِ تھٮ۪پَر ییٚتَس۔ پَتہٕ چھِ پٮ۪وان یہِ چھۄمبُن۔ اگر تۄہہِ ویٖڈیو سون پَسنٛد یِیو، لایِک کٔرۍزیو، شِیر کٔرۍزیو، کمنٹ باکسَس منٛز دیٖزیو پَنٕنۍ راے۔ اللہ حافظ۔ نیکسٹ ویٖڈیو کَرو أسۍ تۄہہِ سۭتۍ شِیر۔ تیٖتِس کالَس بِہِو تُہۍ خۄدایَس حوالہٕ۔